نۄشہِ یہِ نۄش کُنہِ نٔنۍ۔ نتہٕ تھایے مےٚ أمِس اوترٕ ؤنِتھ، أسۍ ہے چھُ آز عیٖد سال، آز ہے ییٖزِ یَتھ ٹایمَس پٮ۪ٹھ ہے وٲتۍزِ برابر۔ وٕچھتا، 5 تہِ لَجہِ بَجنہِ، یِم کورِ وورِ کیٛاہ آسہِ سارے۔ وٕچھتا وۄنۍ، وٕنہِ ما چھِ یہِ نۄش نٔنۍ؟ تا مےٚ چھےٚ أمۍ سٕنٛز پَتہٕے غنی کھرِ، مےٚ چھےٚ أمۍ سٕنٛز پَتہٕے، یہِ ہے چھُ ڈامبل۔ خۄداے بچٲیِن أمِس نِش۔ نتہٕ وَنیٛاے مےٚ أمِس اوترٕ، مےٚ دوٚپُس 2-3 دۄہَن ہے بِہزِ، مگر آز ہے ییٖزِ برابر پنٛنِس ٹایمَس۔ مگر وٕنہِ ما چھِ یہِ نٔنۍ؟ اہن، ییٚتٮ۪ن چھِ کامہِ ساس، ساس کامہِ چھِ برابر۔ وۄنۍ کیٛاہ گژھِ ہا أمِس؟ اہن، گژھِ ہا کٔمِس؟ پتہٕ گژھِ ہا بیٚیہِ 5-6 دۄہن۔ اہن، آز اوس نہٕ أمِس گرٕ یُن۔ یِم کورے آیہِ سارے، یِم زامتٕرۍ کیٛاہ سونٛچن؟ دَپن، زہرٮ۪س چھکھ ہش نۄشن لڑٲے آسان پانہٕ ؤنۍ۔ اہن، اَمے موٗجوٗب اگر سۄ تہِ آسہِ ہا ییٚتٮ۪ن، اِنسان گژھِ ہا خۄش، یِم تہِ گژھِ ہن خۄش۔ دِ کرٛٮ۪کہٕ، دی کرٛٮ۪کہٕ۔ ہتاے پکان ہے آسہِ، کتھٕے مُصیٖبتس لٲگِتھ۔ پکان آسہِ، پکان بِچٲر۔ آزے چھُ اورٕ جامہٕ قہر آسان، ہے آسہِ کُنہِ جامس وامس منٛز پھسیمٕژ بِچٲر۔ ژٕ کیٛازِ چھکھ پتہٕ زیادٕ پِپراے لاگان ییٚتٮ۪ن کرٕنۍ؟ ووٚنُے نا پکان ہے آسہِ۔ دپان چھی کرِ ژےٚ فون، دپان چھکھ ہتو کتہِ کرے بہٕ تٔمِس فون، سۄ کۄس چھِ تیٖژاہ بہٕ کرٕ تٔمِس فون۔ اتے یی ہی سمجھ کتہِ چھِ، لگہِ ہی پتہ آیا کِنہٕ نہٕ۔ وۄنۍ ژےٚ بٔلۍ پرٛاپھ چھکھ کران کتھ پٮ۪ٹھ۔ یی تہٕ گوٚو جان، یی نہٕ تہٕ تمہِ کھۄتہٕ جان۔ وۄنۍ کۄس کٲمہ چھے ژےٚ ییٚتہِ کرنَے تہٕ سۄے کرِ۔ سورُے مۄکلووُتھ کٔرِتھ، وازن پازن روٚن سورُے۔ وۄنۍ چھے اَکٲے ہوت کٲم کرٕنۍ۔ وۄنۍ چھے کالچن یِمن بتہٕ پھوٚلہ دیُن، تمے وِزِ ترٛاوٕنۍ سِنۍ دنہ وِنۍ دنہ۔ أمِس سلیٖمس کر تہٕ آلو سۄے سادِ ییٚتٮ۪ن۔ وۄنۍ ہے ژےٚ بٔلۍ ہنٛگتہٕ منٛگس پٮ۪ٹھ تٔمۍ سُنٛد زیادٕ تہٕ زہر باد چھُے تہٕ وَن سا کتھ پٮ۪ٹھ، تَلَے کتھ پٮ۪ٹھ۔ طرفدٲری کیٛاہ چھُکھ ژٕ تٔمۍ سٕنٛز کران؟ کیٛاہ گوٚو، کیٛاہ گوٚو؟ زن چھسٕے نہٕ بہٕ یتھ گرس منٛز۔ ہتو غنی کھریا، بہٕ چھس تٔمۍ سٕنٛدے موٗجوٗب ونان۔ پتو چھِ ہمساے کران کتھٕ ییٚتٮ۪ن، دپان زہرٮ۪تھ چھِ ژھٕنمٕژ ہشے کٔڑِتھ ییٚمہِ گرٕ منٛز۔ یِمن چھُ اوسمُت زہرٮ۪تھ کورٮ۪ن سال، نۄش چھکھ سوٗزمٕژ مالیُن، یِمے کھیٚیہِ ناٹہٕ پھوٚل۔ ہتو بہٕ چھس تٔمۍ سٕنٛدے موٗجوٗب سونٛچان، بہٕ چھس دپان اگر سۄ تہِ آسہِ ہا ییٚتٮ۪ن، توتہِ چھِ سٲری دپان، نہ، نۄش تہِ چھکھ اتٮ۪ن، زامتٕرۍ تہِ دپہِ ہن، وٕچھان تِم زامتٕرۍ تہِ نۄش تہِ چھکھ، اصلٕے چھکھ۔ اہن، سۄ بیٹھ مالنہِ، سۄ چھنہٕ یِونٕے۔ بہٕ کران تٔمۍ سُنٛدُے طرف، مگر ژےٚ تہِ ناو چھُے کیٛاہ گوٚوس میون انصاف یُن، ژےٚ چھُے باسان پرٛٮ۪تھ کانٛہہ میٲنۍ کتھ تھٔر تھٔر، ہر ساتہٕ چھُکھ ژٕ مے نِوان غلط۔ ژٕ حظ چھُکھ صرف أمِس نۄشہِ ہٕنٛدۍ تعریٖف تہٕ أمۍ سُنٛدُے طرف آسان کران۔ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ ہتا جمشیٖدس کریاو ٲدۍ فون، جمشیٖدن دوٚپ، مےٚ دوٚپُس، یہِ گُلشن آیا؟ دوٚپُن، تٔمِس کریاو مےٚ فون، تٔمۍ دوٚپ، بہٕ یِمہٕ صُبحن کنفٲرٕم ضروٗر تہٕ ضروٗر یِمہٕ۔ نَے وۄنۍ آسٮ۪س گوٚمُت ژیر، وۄنۍ کتہِ یی ہا کۄکر بانگے؟ تَے پکان ہے آسہِ، وُنہِ نَے چھِ کتھے، آزے دۄہ چھُ رٮ۪تن سُمبتھ، آزے دۄہ واریاہ بٔڑۍ۔ وۄنۍ ہے ژےٚ ٹینشن چھُے تہٕ کمیُک؟ سۄ ہے آسہِ بِچٲر پکان، کٕہٕنۍ تہِ نَے کرِ کتھ۔ اہنہِ وۄنۍ چٲنۍ کتھ ہا چھِ پوٚزُے، ییٚتٮ۪ن دی ہا یِمن چایا وایا یِمن زامتٕرٮ۪ن۔ پتہٕ ہے چھِ یِمے کورے پٮ۪وان برونٛٹھ کُن دِنہِ، یِمے چھِ پتہٕ یِمن پژھٮ۪ن وژھٮ۪ن چایا وایا دِوان۔ اہنہِ ژٕ تہِ زن دی ہا۔ ژےٚ ییٚلہِ کمرس ٲس سُہ ڈِسک تلے کتھ دی ہا۔ یوے لٲگی رۄپیس 3500 اتھ کمرس، تیٚلہِ تہِ چھے نہٕ وُنہِ فرق برابر۔ ژٕ تہِ زن دی ہا۔ یہِ ہاے چھُ پتہٕ ییٚلہِ انسان بُجرس چھُ واتان، أمِس چھُنہٕ پتہٕ اندان کِہیٖنۍ۔ وَلہٕ آسہِ ہاے بِچٲر پکان، مہ ہےٚ ٹینشن ییٚلہِ نہٕ پکہِ تہِ۔ وَلہٕ أمِس سلیٖمنہِ کورِ ہاے کرٕ بہٕ آلو، سۄے تارکھ۔ وٕچھ، منٛدچھان ما چھُکھ ژٕ وننس، منٛدچھان ما چھُکھ ژٕ وننس؟ تو مےٚ باسان، ژےٚ انُکھ نیٚبرِم انُن ژٕ کانٛہہ بِہٲرۍ بچہِ، سۄے تارکھ چاے۔ زن چھِ یتھ گرس منٛز زنانہِ مٔہنی موٗدمٕتۍ، یِتھ پٲٹھۍ چھُکھ ژٕ ونان، سلیٖمنہِ کورِ کرٕ بہٕ آلو۔ تو کیازِ بہٕ ہاو تارکھ کھۄکجہِ کھۄکجہِ، کھۄکجہِ کھۄکجہِ ہاو نِمکھ بہٕ چاے، کیٛاہ ہاو رووُے ژےٚ؟ تیوٗت نا بڑییس وُنہِ بہٕ، بہٕ ہاو چھَس وُنہِ جوان، وُنہِ ہاو چھُ مےٚ یِمن نرٮ۪ن منٛز خۄدایس حوالہٕ، خۄدایس مِنت منٛگِتھ صحت۔ مےٚ ہاو نیرن وُنہِ انشاءاللہ، انشاءاللہ 100 ؤری یو کڑٕ بہٕ وُنہِ۔ ژٕ یو چھُکھ بڑیومُت، ژےٚ ہاو چھے داڑ واڑ بڑیمٕژ۔ ژٕ چھُکھ ووتمُت قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ۔ ییٚلہِ ژےٚ زیادٕ تموک تہٕ ناس کٔرٕتھ نہ، یہِ ہاو چھُ کُبیر کرنس خٲصیت۔ چھِ آسان ونان، "مو کر کُبیر، مو کر کُبیر۔" داندٕ واندٕ چھی مۄکلیمٕتۍ۔ بیٚیہِ دۄہہِ دُے آسہِ نہٕ یِم زٕ تہِ ژٔلمٕتۍ، یِم دَنٛد زٕ نیٖرِتھ۔ تو وَلو، بہٕ ہاو کَرٕ مےٚ باسان أمِس جمشیدسٕے فون وۄنۍ۔ تَلَے ساجا، نیرِ کَرِ کٲم، ژےٚ نہ چھے کٲنٛسے کَرنٕچ فون ضروٗرت۔ سۄ ہاے آسہِ بِچٲر گُلشن پَکان۔ نیرِ تَرِ أمِس کورِ نِش نہ، نیرِ کَرِ یِمنٕے سۭتۍ تام کَتھا باتھا اَصٕل پٲٹھۍ۔ وَلَے وٕنۍ کُسُے ژیر گوٚو، اورَے آیہِ، ما کَتہِ دِمہوکھ گۄڈَے چاے، پرٛارِ 10-15 مِنَٹ، اَدٕ ہاے دِمہوکھ چاے۔ نیرِ کَرِ تامَتھ کَتھا وَتھا۔ زَنَے چھِ یِم وۄپَر ٲخٕرَے پنٛنے کورِ۔ اَہَن، یِم کیٛاہ وۄپَر چھِ؟ یِمَے سَمجھدار چھِ خۄدایَس حوالہٕ سانہِ کورِ۔ یِم کیٛاہ تِم بیکلَن ہِنٛدۍ پٲٹھۍ چھِ؟ مہ ہےٚ ژٕ ٹٮ۪نشَن۔ بہٕ ہاے کَرٕ أمِس جَمشیٖدَس پانَے فون، بہٕ دَپَس ژٕ کَر أمِس گُلشَنَس فون، دَپَس ژٕ آیکھا؟ اگر نہٕ آمٕژ آسہِ، تیٚلے کٔرۍ زِ أمِس سلیٖمَس آلو اَتٮ۪ن، سۄے دِیَکھ اَصٕل پٲٹھۍ برونٛٹھ برونٛٹھ کُن، ژٕ بیٚہَکھ یِمنٕے نِش۔ وۄنۍ حظ چھِ تھوڑا زامتٕرٮ۪ن تھی پٮ۪وان عزتھٕے تھاوُن نا، اَمے موٗجوٗب۔ تۄہہِ پنٛنٮ۪ن کورٮ۪ن تھی چھُ چَلان، اَہَن پنٛنٮ۪ن کورٮ۪ن تھی نیٚبہٕ کینٛہہ تہِ، زامتٕرنٕے تھی گوٚژھ عزت روزُن، بیٚیہِ نَے کِہیٖنۍ۔ ہتے گوٚبرِ، نہ ژٕ کیٛاہ چھکھ تٔرمٕژ کِچنس منٛز؟ نیر بیٚیہِ زِ أنٛدرٕ کنہِ کمرس منٛز۔ تِم کیٛاہ آسن سونٛچان، افسوس، افسوس، نہ کیٛاہ رووُتھ ژےٚ؟ بیٚیہِ زِ تِمنٕے نِش تامتھ۔ اہن ژایکھ ژٔلِتھ، تتٮ۪ن ٲسۍ شُرۍ وُرۍ تِمے ودُن آسن ہٮ۪وان۔ اہنہِ تِمے خرفگی آسن کران، کیٛاہ رووُتھ ژےٚ؟ نیر بیٚیہِ زِ ہا تٔتی، ژٕ کیٛاہ چھکھ تٔرمٕژ کِچنس منٛز؟ واے، مےٚ حظ چھِ چٲنۍ پَے۔ ژٕ نَے ٲسٕکھ ییٚمہِ کِچنہٕ منٛز نیران، لٔج سے ژےٚ بَلاے، رٔجے پَنٕنۍ موج راتہٕ چھٔپۍ۔ ژٕ نَے ٲسٕکھ ییٚمہِ کِچنہٕ منٛز نیران۔ ژےٚ ہے اوسُے بَڑٕ شوق کامہِ ہُنٛد آسان۔ سُستی نَے ٲسٕکھ ژٕ مےٚ دِوان پَن تارنہٕ۔ کورٮ۪ن ہُنٛد تقدیٖر۔ وۄنۍ کیٛاہ ہے کَرو، لٔج سے بَلاے۔ یہِ ہے چھُ آسان کوٗر بۄکوَٹ، ییٚلہِ أمِس خانٛدر چھِنہ کَران، تَمے وِزِ چھُ پَتہٕ اِنسانَس گژھان احساس کوٗر کیٛاہ چھِ آسان۔ توٚتَس تام اگر کھرٛٮ۪کہٕ تہِ چھِنہ آسان کران پننٮ۪ن کورٮ۪ن، مگر اصلی چھِ پتہٕ یِوان سمجھ ییٚلہِ خانٛدر چھِ کران کورٮ۪ن۔ ہتے مٔمی، وۄنۍ کیٛاہ ہے کرو؟ یہِ ہے چھُ آسان رۄبن تھوٚمُت لیکھِتھ۔ اَسہِ کورٮ۪ن ہے چھُ پتہٕ آسان پٮ۪وان گژھُن لُکہٕ ہٕنٛدٮ۪ن گرن۔ اتھ کیٛاہ ہے ہٮ۪کو کٔرِتھ؟ یہِ ہے چھُ رۄبنٕے تھوٚمُت۔ کۭژاہ ٲسٕس بہٕ ییٚمہِ محنت ییٚمہِ گرٕ خٲطرٕ کران۔ پرٛٮ۪تھ دۄہے ٲسٕس انان اکھ اکھ زٕ زٕ چیٖز۔ مولس سۭتۍ ٲسٕس بہٕ پرٛٮ۪تھ دۄہ لاگان لڑایہِ۔ بہٕ ٲسٕس دپان، ہُہ چیٖز چھُ انُن، یہِ چیٖز چھُ انُن۔ وٕچھ تہٕ، وٕنکٮ۪ن چھےٚ خبر کتِچ لڑکی۔ بابی چھِ وٕنکٮ۪ن خبر کتِچ یتھ کران، یتھ یِمن میانٮ۪ن چیٖزن آرام۔ وۄنۍ کیٛاہ ہے کرو؟ یہِ ہے چھُ رۄب سُنٛد کرُن آسان۔ کۭژاہ ٲسٕس بہٕ یتھ کِچنس صفٲیی تھاوان، یتھ مکانس صفٲیی تھاوان۔ پرٛٮ۪تھ کانٛہہ چیٖزے اوس آسان صاف۔ آز نَے چھَس بہٕ وٕچھان سُہ حِسابا ییٚتہِ کینٛہہ۔ وَلہٕ وۄنۍ، وۄنۍ چھُ تٔمۍ سُنٛدُے گَرٕ۔ یہِ وۄنۍ تٔمِس پانَس ٹھیٖک باسہِ تہٕ تیٚلہِ تہِ کۭتیٛاہ چیٖز اَنے مےٚ یَتھ گَرَس۔ آسان پنٛنٮ۪ن کورٮ۪ن شوق، کورٮ۪ن آسان پنٛنٮ۪نٕے گَرَن ہِنٛز دَگ۔ پَتہٕ چھُکھ پٮ۪وان لاسٹَس لُکہٕ ہٕنٛدٮ۪ن گَرَن۔ ہَتَے لٔج سے ژےٚ بہٕ بَلاے، وۄنۍ کیٛاہ ہے کَرو؟ یہِ ہے چھُ آسان یُتھُے قٕسمَتٕے۔ مےٚ حظ چھِ پَیی، ژٕ ہے ٲسٕکھ لاگان ڈامب، ٲسٕکھ لاگان دۄن دۄن ترٛٮ۪ن ترٛٮ۪ن دۄہَن، دَپان ٲسٕکھ، مےٚ چھُ ہُہ چیٖز تہٕ یہِ چیٖز اَنُن، مےٚ چھُ تھاوُن شَلف ییٚتٮ۪ن بانو سۭتۍ بٔرۍ بٔرۍ۔ پرٛٮ۪تھ کینٛہہ چیٖزَے تھایاتھ ژےٚ أنِتھ یَتھ گَرَس۔ اَہنہِ یَتھ گَرَس منٛز گوٚبری ہوت چھِ آسان، تَتھ گَرَس نَے چھِ یِم چیٖز آسان۔ اَہنہِ چھِنہ وٕچھان، یَتھ گَرَس منٛز گوٚبُر چھِی نہ آسان، تَتھ گَرَس منٛز اگر نہٕ بانہٕ تہِ آسی، چلنٕے چھُنہٕ۔ یَتھ گَرَس منٛز کورِ چھَنہ آسان، ژٕ ہَے وٕچھ زِ سُہ گَرٕ، تَتھ گَرَس منٛز ہَے چھے برکتَے برکت آسان۔ تِم چھِ چیٖز آسان۔ اَہنہِ یَتھ گَرَس منٛز لٔڑکہٕ چھِ آسان، یِمَن کیٛاہ؟ یِمَن گوٚژھ سِگریٹ دامہ آسُن بَس، بیٚیہِ گژھِ ہَن چکرَن پٮ۪ٹھ چکرا۔ یِمَن کَتہِ گَرُک خیال آسان؟ کورٮ۪ن چھِ آسان گَرٕچ ماے، کورٮ۪ن گٔے پنٛنِس مٲلِس ماجہِ ہٕنٛز تہِ ماے۔ یِم چَن گوٚژھ آسُن گَرٕ بانو سۭتۍ بٔرِتھ۔ او ہاے مٔمی، چٲنۍ کَتھ تہِ ہاے چھِ پوٚز۔ یَتھ گَرَس منٛز کورِ چھِ آسان، تٔتھۍ گَرَسَے چھِ آسان یِم بانہٕ وانہٕ، تَتھ گَرَس منٛزَے چھِ آسان سٲرٕے تہِ فیسلٹی۔ یَتھ گَرَس منٛز لٔڑکہٕ چھِ آسان، یِمَن گژھِ چانے کَتھِ آسُن سِگریٹ دامہ۔ أکہِ وٕچھان چھَکھ نہ، یَتھ گَرَس منٛز بہٕ گٔیَس نہ، تَتہِ نَے اوس نہٕ کِہیٖنۍ تہِ بانہٕ۔ تَتہِ اوس تِمَن صرف یَتھ تِمَن استعمال اوس گژھان بانہٕ، سُے چیٖزَے اوس تِمَن۔ تِمَے اَننٲے مےٚ تیٖتیٛاہ چیٖز، تیٖتیٛاہ اَننٲے مےٚ تہِ چیٖز۔ فاروق صٲبَے چھُ وۄنۍ تھکان چیٖز أنۍ أنۍ۔ سُہ حظ چھُ یِوان کامہِ پٮ۪ٹھ اورٕ، تٔمِس چھِ وۄنۍ آسان پانسٕے سۭتۍ آٹومیٹکلی چیٖز۔ تٔمِس چھِ آسان پَتہٕے نَتہٕ گژھِ گَرِ لَڑٲے، اگر نہٕ بہٕ چیٖز اَنہٕ۔ اَکھتُے وَنیو مےٚ تٔمۍ، دَپیونَم، "ترٛیشہِ دام تار، بہٕ آیَس اَمے یَتھ کِچنَس منٛز۔" مٔمی، وَلہٕ بہٕ تارَے تیٚلہِ تٔمِس ترٛیشہِ دامہ نہ۔ بَنٲیِو تُہۍ چایا وایا، بہٕ یِمَے بیٚیہِ واپسٕے، بہٕ تہِ سادٕ ہو۔ خبر یہِ بابی کوٚت چھِ گٔمٕژ؟ بابی تہِ نَے چھِ مےٚ نظرے گژھان۔